اللهم اغفر لنا ولوالدينا، اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جوان وٕچھان چھِم حقیٖر نظرو، زِٹھیو بہٕ تھووُس گِلاف کٔرۍ کٔرۍ۔ جوان وٕچھان چھِم حقیٖر نظرو، زِٹھیو بہٕ تھووُس گِلاف کٔرۍ کٔرۍ۔ پھِرے بہٕ دیٖدی پران لیٖڈر، کٕنان پیٖرے حرم خۄدایا۔ پھِرے بہٕ دیٖدی پران لیٖڈر، کٕنان پیٖرے حرم خۄدایا۔ وٕچھان پھِرِ پھِرِ بہٕ لوٗسمُت چھُس، اِمام کرِ نا رفع کتھا کانٛہہ۔ وٕچھان پھِرِ پھِرِ بہٕ لوٗسمُت چھُس، اِمام کرِ نا رفع کتھا کانٛہہ۔ شوٗبان اوسُس یِمن بہٕ شیرے، تِمن بہٕ زیرے قدم خۄدایا۔ شوٗبان اوسُس یِمن بہٕ شیرے، تِمن بہٕ زیرے قدم خۄدایا۔ فحش رسالن تہٕ ننٛگہٕ شکلو بٔرِتھ کِتابن چھُ موٚت مُسلمان۔ فحش رسالن تہٕ ننٛگہٕ شکلو بٔرِتھ کِتابن چھُ موٚت مُسلمان۔ مگر چھُ زیوِ پٮ۪ٹھ مذاق خٲطرٕ ہٮ۪وان میٲنی قسم خۄدایا۔ مگر چھُ زیوِ پٮ۪ٹھ مذاق خٲطرٕ ہٮ۪وان میٲنی قسم خۄدایا۔ تہِ کوٚر نہٕ پردیو، یہِ کوٚر مےٚ پننیو، نٮ۪ماز پٔرۍ پٔرۍ تہٕ روزٕ دٔرۍ دٔرۍ۔ تہِ کوٚر نہٕ پردیو، یہِ کوٚر مےٚ پننیو، نٮ۪ماز پٔرۍ پٔرۍ تہٕ روزٕ دٔرۍ دٔرۍ۔ رچھان وچھس منٛز أزیُک مُسلمان، سیکولر ازمٕکۍ صنم خۄدایا۔ رچھان وچھس منٛز أزیُک مُسلمان، سیکولر ازمٕکۍ صنم خۄدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صُبح شامس ہزارٕ رنجو الم خۄدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صُبح شامس ہزارٕ رنجو الم خۄدایا۔ چھُ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خۄدایا۔ چھُ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خۄدایا۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ ٲسِن بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۭتیاہ لُکو آسہِ آز تمنا کوٚرمُت، أسۍ لبہو پنُن پان صحت کِس حالتس اندر، کۭتیاہو لُکو آسہِ تمنا کوٚرمُت، أسۍ گٔژھۍ حظ امُن لبٕنۍ۔ کۭتیاہ آسن تِم، یِم ییٚمہِ چیٖزٕکۍ متمنی تہٕ متلاشی آسن، اسہِ گوٚژھ گرس اندر اکہِ دۄہ خوراک آسُن۔ صُبحن ؤتھِتھ ییٚلہِ أسۍ گۄڈٕ یِم چیٖز آسو وٕچھان، پنُن پان آسو صحت مند لبان، پنُن پان آسو امنہٕ کِس حالتس اندر لبان، اور پننِس گرس اندر آسو اکہِ دۄہ خوراک لبان۔ یہِ فرموو حضرت پیغمبر اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، تُہۍ چھِو دُنیہٕکۍ رئیس انسان۔ وۄنۍ ییٚلہِ رۄب مہربان گژھِ، جمعہ کِس موقعس پٮ۪ٹھ آسہِ، امُن تہِ آسہِ، صحت تہِ آسہِ، اللہ تعالیٰ ہن آسہِ فرصت تہِ عطا کٔرمٕژ۔ کیازِ اکثر انسانن چھُ نہ چھُ فرصتس قدردان، نہ چھُ صحتس قدردان۔ اور مسلمانن چھُ وقتاً فوقتاً غٲرتس یِوان چیلنج کرنہٕ۔ مسلمان سُنٛد وقتاً فوقتاً دل یِوان زخمی کرنہٕ، لیکن شرط چھُ مسلمان۔ أسۍ ٲسۍ وٕچھان پٔتمِس أکِس دۄن ہفتن اندر، یُس تۄہہِ وٕچھوٕ قرآنِ مجیٖد کہِ حوالہٕ، کُس تام نادان قرآنِ مجیٖدس زالان، قرآنِ مجیٖدس بے حرمتی کران، پنُن پان راحتس اندر دِوان پیش کٔرِتھ، پنُن پان بناوان بین الاقوٲمی سطحس پٮ۪ٹھ ہیرو بناونٕچ کوٗشش کران، غٲر اقوامن تہٕ غٲر مسلمن نِش یہِ تاثر دِوان، مسلمان چھُ کمزور۔ لیکن قرآنِ مجیدٕچ عظمت چھِ عیاں چھِ بیان۔ قرآنِ مجید چھِ واحد کتاب کائناتس اندر۔ اگر أسۍ دُنیہٕچ کانٛہہ تہِ کتاب انہون، سۄ مذہبی کتاب ٲسِن، سۄ دُنیٲوی کتاب ٲسِن، اور امہِ پتہٕ کرو أتھۍ کتابہِ سۭتۍ یہِ، یِم بے ضمیر قرآنِ مجیدس سۭتۍ چھِ کران، اور وقت واتہِ، رویہِ زمین پٮ۪ٹھ گژھِ یِمن کتابن ہُنٛد وجوٗدٕے ختم۔ سۄ مذہبی کتاب ٲسِن، سۄ دُنیٲوی کتاب ٲسِن۔ کیازِ اگر أسۍ کانٛہہ مذہبی کتاب اتھ سۭتۍ یہِ چیٖز کرو، یہِ قرآنس سۭتۍ کرنہٕ چھُ یِوان، پتہٕ دپیو امہِ کٮ۪ن زانن والٮ۪ن، امہِ کٮ۪ن مانن والٮ۪ن، تُہۍ دِیِو یہِ کتاب ترتیب وۄنۍ أتھۍ شکلہِ اندر، کینٛہہ ہیٚکن نہٕ ترتیب دِتھ۔ سۄ یۄس تہِ مذہبی کتاب آسہِ، یہِ چھُ چیلنج مسلمانن ہُنٛد۔ کینٛہہ ہیٚکن نہٕ ترتیب دِتھ، اتھ گژھِ خلط ملط، اتھ گژھِ فرق، اتھ رایہِ سورُے ڈانچہٕ، اتھ رایہِ سورُے سُہ منصبٕے رایہِ یِمن۔ اور اگر دُنیٲوی کتاب کانٛہہ زالہون، پتہٕ دپو امہِ کٮ۪ن ماہرن، یہِ کتاب دِیِو ترتیب، کینٛہہ ہیٚکِس نہٕ امہِ انداز ترتیب دِتھ۔ سۄ کیمسٹری ٲسِن، فزکس ٲسِن، اگر سٲری امِکۍ ماہر جمع کرہوکھ، پتہٕ دپوکھ، ہے، یہِ کتاب آیہِ زمین بوس کرنہٕ، یہِ دِیِن وۄنۍ ترتیب اتھ شکلہِ اندر، اتھ یی لٲزمی ملزوم فرق۔ لیکن کائناتٕچ واحد کتاب، سُہ گوٚو القرآن، قرآن مجید، یتھ نِش أسۍ مسلمان دوٗریمٕتۍ، یتھ نہٕ سانٮ۪ن گرن اندر نعوذ باللہ کٕہٕنۍ وُکتھ۔ جذبات گوٚو پننہِ جایہِ، مسلمان گٔے زخمی، یہِ گوٚو پننہِ جایہِ۔ لیکن محبت کمہِ چیٖزُک چھُ تقاضہٕ کران؟ قرآن کیٛاہ چھُ اَسہِ نِش مطالبہٕ کران؟ اہن حظ، سوڈانس اندر زولُکھ قرآن، أسۍ یِمو سڑکن پٮ۪ٹھ۔ اگر أسۍ سوال یی کرنہٕ، قرآنس اندر کٔژ سورٕ چھِ؟ نہ چھُ مولوین بعضے پتہ آسان، نہ مقتدین پتہ آسان۔ وۄنۍ احتجاج کرو تہٕ کرو کتھ پٮ۪ٹھ؟ اہن حض، أسۍ زن پرٛژھو أکِس اکھ، ہے، آز صُبحن ؤتھِتھ کٔمۍ کٔر قرآنِ مجیدٕچ تلاوت؟ اتہِ کۭتیاہ مُسلمان نیرن تِم؟ اسہِ کتہِ چھِ فرصت؟ اور قرآنِ مجید چھِ وٲحد کتاب۔ اگر کائناتٕکۍ سٲری نسخہٕ جمع کرہوکھ، پتہٕ زالہوکھ یِم نسخہٕ، پتہٕ کرہوکھ یِم نسخہٕ زٔمیٖن بوس، لیکن رویہِ زٔمیٖنس پٮ۪ٹھ چھِ کرور بٔدۍ حافظِ قرآن۔ یہِ چھِ قرآنِ مجیدٕچ عظمت۔ اور قرآنِ مجیدس متعلق ووٚن سیوٚد رۄبن، "انا نحن نزلنا الذکر و انا لہ لحافظون۔" ہے قرآن زالن والہِ نادانہٕ، رۄب چھُ ونان، یہِ قرآن کوٚر مےٚ نٲزِل، حفاظت تہِ کرٮ۪س رب العالمین۔ مُسلمانن کۄس ذمہٕ دٲری ٲس؟ مُسلمانن کۄس ذمہٕ دٲری ٲس؟ اسہِ آیا وننہٕ تُہۍ کٔرِو قرآنِ مجیدٕچ تلاوت؟ یِہوٚے گوٚو قرآنس سۭتۍ محبت۔ حدیث مبارکس اندر چھُ آمُت، "من قرأ حرفا من کتاب اللہ فلہ بہ حسنۃ والحسنۃ بعشر امثالہا۔" قرآنِ مجیدٕچ عظمت، قرآنِ مجیدس سۭتۍ محبت۔ فرمو رسول کریمن صلی اللہ علیہ وسلم، میانیو اُمتیو، قرآنِ مجیدٕچ کٔرِو تلاوت، قرآنِ مجید ٲسِو پران۔ فرمو رسول اللہ صلی اللہ علیہ وسلمن، ییٚمۍ میٲنۍ اُمتین قرآنِ مجیدُک اکھ حرف پوٚر، نامۂ اعمالس چھس یِوان 10 نیکی لیکھنہٕ۔ یہِ چھُ قرآنِ مجیدس عظمت۔ یہِ چھِ وٲحد کتاب کائناتس اندر، یُس امہِ کتابہِ ہُنٛد اکھ حرف چھُ پران، أمِس چھُ یِوان نامۂ اعمالس 10 ثواب لیکھنہٕ۔ اسہِ کتہِ چھِ یہِ فکر؟ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، "لا اقول الف لام میم حرف، ولکن الف حرف، لام حرف، میم حرف۔" فرمووُکھ، ییٚلہِ میون اُمتی چھُ پران الف لام میم، رسول اللہ صلی اللہ علیہ وسلمو فرمو، الف لام میم گوٚو نہٕ اکھ حرف کینٛہہ۔ الف لام میم پرن والیا، چٲنِس نامۂ اعمالس چھِ یِوان درج کرنہٕ 30 نیکی۔ یہِ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ اچھا، یہِ فکر آسان، أسۍ تہِ پرہاو قرآن، أسۍ تہِ کرہاو یتھ نامۂ اعمالس اندر کینٛژھا درج، اسہِ تہِ گوٚژھ نیکی اتھ اندر لیکھنہٕ یِنہِ۔ الف لام میم پرنہٕ سۭتۍ چھُ نامۂ اعمالس اندر گژھان 10 نیکی درج۔ یہِ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ مُسلمان چھِ، یہِ چھِ حساس بستی۔ ییٚتہِ چھِ واللہ تِم سامعیٖن آسان، یِمن رب العالمیٖنن واریاہ زیادٕ علم چھُ عطا کوٚرمُت۔ کیازِ جمعہ چھُ آسان اطلاع، جمعہ چھُ آسان وقتٕکۍ حالات۔ أسۍ چھِ زانان، بحیثیت مُسلمان، آز چھُ اسلٲمی ؤریُک ابتدا گژھان، یعنی آز چھُ 1445 ہجری۔ یعنی اسلٲمی ؤریُک ابتدا چھُ ییٚمی رٮ۪تہٕ سۭتۍ گژھان۔ گٔژھِو پرٛژھِو مُسلمان نوجوانن، بُزرگ تھٲوتوکھ وۄنۍ اَنٛد کُن، جوانن پرٛژھِو جوانن۔ تِمن چھُ پتہ ؤرین ہُنٛد ابتدا چھُ جنوری۔ کۭتیاہ مُسلمان چھِ، کۭژاہ پرسنٹیج چھِ سۄ یِمن پتہ چھِ یہِ اسلٲمی ؤریُک ابتدا چھُ گژھان محرمس اندر۔ یعنی آز چھُ اسلٲمی ؤریُک ابتدا۔ وۄنۍ ییٚلہِ أسۍ وٕچھان چھِ غٲر تہٕ مُسلمان، غٲرن ییٚلہِ پننہِ ؤریُک ابتدا چھُ آسان، یِم چھِ سٮ۪ٹھاہ خوشی ہُنٛد اظہار کران، یِم چھِ استقبال اتھ کران، آو بھگت کران، حتیٰ کہ شریعت چھُنہٕ امہِ چیٖزُک اجازت دِوان۔ اتہِ چھنہٕ دلیٖل نیران أسۍ تہِ گژھو یی کرٕنۍ۔ لیکن ییٚلہِ مُسلمانن ہٕنٛدِ ؤریُک، اسلٲمی ؤریُک ابتدا چھُ گژھان، سون حال وٕچھِو کیٛاہ چھُ آسان۔ أسۍ کتٮ۪تھ چھِ؟ ییٚلہِ اسلٲمی ؤریُک ابتدا چھُ گژھان، أسۍ چھِ شرٛاکن پھش دِوان۔ سۄ گٔیے دور کی بات۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، أسۍ کتٮ۪تھ چھِ پھسان؟ حدیثس اندر چھُ، "من تشبہ بقوم فہو منہم۔" اگر نہٕ کِہیٖنۍ، توتہِ چھِ أسۍ حوصلہٕ افزٲیی کران۔ اگر نہٕ کِہیٖنۍ، توتہِ چھِ أسۍ تِہنٛز اجتماعیت بڑاوان۔ اگر نہٕ کِہیٖنۍ، تہرِ ترٲم تہِ چھِ ہٮ۪کان وٲلِتھ۔ اگر نہٕ کِہیٖنۍ، وۄگرٕ ترٲم تہِ چھِ ہٮ۪کان وٲلِتھ۔ اگر نہٕ کِہیٖنۍ، ترٛیشہِ ٹب تہِ چھِ ہٮ۪کان نٮ۪بر کُن کٔڑِتھ۔ یہِ گوٚو، "من تشبہ بقوم فہو منہ۔" ییٚلہِ أسۍ کتھ چھِ کران، محرمٕے اوس سُہ رٮ۪تھ، یتھ رٮ۪تس اندر شہید آو کرنہٕ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کٲنٛسہِ یاد؟ کانٛہہ ہٮ۪وان تٔمۍ سُنٛد ناو، یُس منٛگہِ منٛگہِ ہیوٚت رب العالمینس محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ گوٚو شہید۔ کانٛہہ ہٮ۪وان ناو؟ نہ۔ مُسلمانس چھُ حساس بنُن۔ شہید آو کرنہٕ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ ییٚلہِ تٔمۍ سٕنٛز شہادت چھِ پران، تُہۍ وٕچھِو حالات کیٛاہ گٔے۔ اور شہید آو کرنہٕ ییٚمِس اسلامس اندر وننہٕ آو سیدۃ الشہداء حضرت امام حمزہ رضی اللہ تعالیٰ عنہ۔ شہید آو کرنہٕ حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت حسین سٕنٛدِس شہادتس پٮ۪ٹھ کٔمِس آسہِ شک؟ لیکن مُسلمانو، حساس بننٕچ چھِ ضروٗرت۔ مُسلمانن یہِ وننہٕ آو، تہِ چھُنہٕ دیٖن۔ بحیثیت مُسلمان چھِ أسۍ زانان، یِم چھِ اسلامس اندر۔ اکھ گوٚو تعزیت، بیٛاکھ گوٚو ماتم۔ ماتم چھُ واضح۔ اگر کُنہِ گرس تکلیف ووت، ترٛےٚ دۄہ گژھنہٕ پتہٕ چھُ ماتمس اختتام۔ اگر گرٕ واجِنۍ ٲسٕس، أمِس چھِ 4 رٮ۪تھ 10 دۄہ۔ ییٚتہِ چھُ ؤری ہا گژھان، صدی ہا گُزران، أسۍ چھِنہٕ اَمہِ منٛز یِوان نٮ۪بر نیرنَے، أسۍ چھِنہٕ اَمہِ منٛز یِوان نٮ۪بر کڑنَے۔ مُسلمانو، تُہۍ وٕچھِو، أسۍ کیٛاہ چھِ ہیٚچھنٲومٕتۍ حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ حدیث مبارک چھُ، فرمو رسول اللہ صلی اللہ علیہ وسلم، راوی چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، "لیس منا من ضرب الخدود وشق الجیوب۔" فرمووُکھ، سُہ نسا چھُ میون، سُہ نسا چھُ میون، فرمو رسول اللہ صلی اللہ علیہ وسلمن، ییٚمِس مُسلمانس مُصیبت یِیہِ، یُس مُصیبتس منٛز ہٮ۪نہٕ یِیہِ، فرمو رحمتاً للعالمین صلی اللہ علیہ وسلمن، فرمووُکھ، یِم نہٕ مُسلمانو، "لیس منا من ضرب الخدود۔" اگر کُنہِ ساتہٕ مُصیبت نال ولوٕ، اے میانیو اُمتیو، یہِ نہٕ اَمہِ ساتہٕ بُتھِس ٲسِو چوب دِوان۔ وٕچھِو کیٛاہ چھُ پیغام، بخاری حدیث مبارک، "وشق الجیوب"، اے میانیو اُمتیو، یہِ نہٕ گریبان ٲسِو پھاڑان، یہِ نہٕ پنٕنۍ پلو ٲسِو ژٹان، یہِ نہٕ پنُن بُتھ ٲسِو پھلناوان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "ودعا بدعوی الجاہلیہ۔" مُسلمانو، اَسہِ چھُ اللہ تعالیٰ سٕنٛز عظمت، رب گوٚمُت مہربان، اَسہِ دِتُن رہبر رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ زندگی ہٕنٛدِس پرٛٮ۪تھ قدمس پٮ۪ٹھ چھِ رہبری کٔرمٕژ۔ سُہ سٲنۍ خوشی ٲسِن، سُہ سون ماتم ٲسِن، سُہ سون آسُن ٲسِن، سُہ سون غریٖبی ٲسِن، پرٛٮ۪تھ سطحس پٮ۪ٹھ، پرٛٮ۪تھ حیثیتس پٮ۪ٹھ چھِ اَسہِ رہبری کٔرمٕژ حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ فرمووُکھ، اے میانیو اُمتیو، یہِ مُصیبت ہیٚکہِ کٲنٛسہِ تہِ یِتھ۔ یہِ چھُنہٕ ضروٗری، بعضے ہیٚکہِ مُصیبت زیادٕ دیٖندارسٕے یِتھ۔ اتھ مقابل آسہِ دیٖنس نِش دوٗری اختیار کرن وول، یہِ آسہِ خۄشحال زندگی بسر کران۔ یہِ چھُنہٕ معیار۔ انسان گژھِ نہٕ امہِ سۭتۍ کم ہمت گژھُن کینٛہہ۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، اگر ژےٚ وۄنۍ یہِ مصیبت آوٕے، فلیذکر مصیبۃ بی، ژٕ ٲسۍ زِ میٲنۍ مصیبت تہِ یاد پاوان۔ ژٕ ٲسۍ زِ وٕچھان اتھ مصیبتس اندر کۄس تعلیٖم، کۄس تربیت، کیٛاہ چھِ ہیٚچھنٲومٕتۍ حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ انسانس چھُ رویہِ زٔمیٖنس پٮ۪ٹھ ٹوٹھ آسان ساروٕے کھۄتہٕ پنُن اولاد۔ أمِس اولادس سۭتۍ چھُ آسان مٲلِس ماجہِ سخ لگاو۔ اولادن کوٗتاہ محبت چھُ آسان مٲلِس ماجہِ سۭتۍ، تہِ چھِ أسۍ زانان۔ لیکن مٲلِس ماجہِ چھُ آسان واریاہ زیادٕ اولاد ٹوٹھ۔ بخاری مسلمس اندر چھُ، راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ، فرماوان، اسہِ چھُ سُہ ساتھ تہِ پٮ۪وان یاد، ییٚلہِ أسۍ نیران ٲسۍ حضرت رسول کریٖمس سۭتۍ صلی اللہ علیہ وسلم۔ کیٛاہ منظر آسہِ ہا، ییٚلہِ صحابۃ الکبارن سۭتۍ آسہِ ہا، ییٚلہِ صحابۃ الکبارن اندر نمایاں شخصیت آسہِ ہا حضرت محمد عربی صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمن فرمو نہٕ ہنگہٕ منگہٕ صحابۃ الکبارن متعلق۔ کیازِ ییٚلہِ ماہِ محرم چھُ شروع گژھان، ییٚتہِ چھِ لُکن اکھ فکر یہِ تہِ، اللہ بچٲیِن، صحابن خلاف تنقیٖدُک پیمانہٕ گژھان اُجاگر۔ ییٚتہِ چھِ صحابۃ الکبارن خلاف زبان درٲزی یِوان کرنہٕ، حتیٰ کہ فرمو رسول کریٖمن صلی اللہ علیہ وسلمن، فرمووُکھ، میانیو اُمتیو، لا تسبوا اصحابی، یہِ نہ یِمن میانٮ۪ن صحابن ٲسِو تنقیٖد کران، یہِ نہ یِمن میانٮ۪ن صحابن ٲسِو بُلہٕ بلہٕ ونان، یہِ نہ یِمن مخالفت ٲسِو کران۔ ان احدکم انفق مثل احد ذهبا۔ 1445 ہجری اندر مسلمانا، واز پرن والیا، بوزن والیا، فرمووُے رسول کریم صلی اللہ علیہ وسلم، اے میانہِ اُمتیا، اگر ہا ژٕ از رویہِ زٔمیٖنس پٮ۪ٹھ کوہِ احدس برابر سۄن خرچایکھ خۄدایہِ سٕنٛدِ وتہِ اندر، یُس مےٚ پتہٕ پتہٕ پکن وول میون صحابی، ییٚمۍ بہٕ وُچھُس ایمان کِس حالتس اندر گوس موت واقع، تٔمۍ سُنٛد اکھ مۄٹھ اگر اتھ احد کِس پہاڑس برابر ژےٚ خٲراتس یمن تراوو، وزن دِیہِ أتھۍ مۄٹھِ پروردگار۔ بلکہ مۄٹھ نہٕ، ولا نصیفہ، أڑ مۄٹھ تہِ فرموو حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ یِمن صحابن کیٛاہ تنقیٖد؟ یِمن کۄس مخالفت گژھان؟ بوزن وٲلۍ آسان کلہٕ نژناوان، واہ واہ کران۔ بعضے امیر معاویہ رضی اللہ تعالیٰ، بعضے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرمووُکھ، یِمن خلاف ٲسۍزیو نہٕ پنٕنۍ زبان دراز کران۔ اگر تُہۍ احدس برابر خرچٲیِو یِہٕنٛز اکھ مۄٹھ، اکھ مۄٹھ چھِ دوٗر کی بات، اگر أہٕنٛز أڑ مۄٹھ، وزن دار چھو یِہوٚے در دربارِ حضرت اللہ جل۔ یِمو چھُ وقت دیُتمُت، یِمو چھُ قربٲنی دِژمٕژ، یِم ٲسۍ پتہٕ پتہٕ پکن وٲلۍ، یِم ٲسۍ وفادار حضرت رسول کریم صلی اللہ علیہ وسلم۔ مسلمانو، أسۍ ہیٚچھنٲے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، انس بن مالک فرماوان رضی اللہ تعالیٰ عنہ، دپان، سُہ دۄہ تہِ چھُ اَسہِ یاد، ییٚلہِ أسۍ نیران ٲسۍ رسول کریٖمس سۭتۍ صلی اللہ علیہ وسلم۔ فرماوان، أمِس اوس اولاد، ییٚمِس ناو اوس ابراہیم رضی اللہ تعالیٰ عنہ۔ أمِس اوس رچھن وول یتھ گرس اندر أمِس اولادس ٲس پرورش یِوان کرنہٕ، یہِ اوس کھارٕ کٲم کران۔ رسول کریم صلی اللہ علیہ وسلم سُنٛد شہزادٕ یتھ گرس اندر رچھنہٕ اوس یِوان، یِم نہ سا ٲسۍ رئیس، بلکہ ٲسۍ یِم امہِ گریُک خاندار اوس کھارٕ کٲم کران۔ فرماوان انس بن مالک رضی اللہ تعالیٰ عنہ، ییٚلہِ امہِ کھارٕ وانہٕ کِنۍ گُزران اوس محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس ٲس پنٕنۍ اولاد پٮ۪وان یاد۔ أمِس کھارس اوس ونان محمد رسول اللہ صلی اللہ علیہ وسلم، رحمت للعالمین چھُ یپٲرۍ تشریف فرما۔ اے مسلمان، تلہ میون اولاد انتن، بہٕ کرا تس سۭتۍ ملاقات۔ فرماوان، یہِ کھار اوس پنُن گرٕ گژھان، یہِ اوس انان ابراہیم صٲبس رضی اللہ تعالیٰ عنہس پننہِ کۄچھِ اندر، امہِ پتہٕ اوس کۄچھِ مبارکس اندر تراوان محمد رسول اللہ۔ لیکن کھارٕ وانس اندر، کھارٕ وانس اندر اوس اولادس سۭتۍ سمکھٕنۍ گژھان، أمِس اولادس سۭتۍ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم کھارٕ وانس اندر۔ انس بن مالک فرماوان رضی اللہ تعالیٰ عنہ، أمِس اولادس اوس پننہِ کۄچھِ اندر للناوان، أمِس اوس رحمتن للعالمین بوسہٕ کران، کیازِ یہِ اولاد چھُ أمِس مٲلِس ماجہِ ٹوٹھ آسان، أمِس اولاد سُنٛد چھُ محبت آسان أمِس مٲلِس۔ یہِ مول چھُ خۄش گژھان ییٚلہِ أمِس اولاد چھُ کۄچھِ اندر آسان، لیکن ییٚلہِ یِہوٚے اولاد چھُ بالغ گژھان، یہِ چھُ أمِس دپان، ابا، وۄنۍ شوٗبٮ۪کھ نہٕ گرس اندر، وۄنۍ چھُکھ بنوومُت اسلام آبادس اندر تہِ اولڈ ایج ہاوُس، وۄنۍ ترٛاوتھ ژٕ بہٕ تٔتھۍ گرس اندر۔ برونٛٹھ اوس یہِ دپان نٮ۪برے ہوت، وۄنۍ چھُ اسلام آبادس اندر تہِ بنان۔ مسلمانو، حضرت رسول کریم صلی اللہ علیہ وسلم پننِس اولادس بوسہٕ دِوان، پننِس اولادس پیار کران۔ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، یہِ چھُ خوشی ہُنٛد موقع آسان۔ فرماوان، اکھ دۄہ پیوٚو اَسہِ سُہ تہِ وٕچھُن، ییٚلہِ تکلیف کوٚرُن ابراہیم رضی اللہ تعالیٰ عنہس۔ فرماوان، تشریف نیوٗ محمد رسول اللہ صلی اللہ علیہ وسلمس، لیکن امہِ ساتہٕ چھُ اولادس تکلیف، امہِ ساتہٕ چھُ اولاد بٮ۪مار، امہِ ساتہٕ چھِ اولادس تاپٕچ حرارت، تکلیفٕچ حرارت۔ أسۍ چھِ زانان، ییٚلہِ کٲنٛسہِ بچس ٲخری وقت چھُ آسان، پتہٕ چھُ آسان أمِس موج نزدیٖک، مول نزدیٖک۔ ییٚلہِ یِم موتٕکۍ دَرٕ چھِ أمِس بچس لگان، مٲلِس چھُ آسان کرٛیٚہنہٕ ماز ژھٮ۪نان، ماجہِ چھُ کرٛیٚہنہٕ ماز ژھٮ۪نان۔ ییٚلہِ اولاد سٕنٛدۍ یِم ارسر چھُ امہِ ساتہٕ وٕچھان، یہِ اولاد چھُنہٕ کتھ ہٮ۪کان کٔرِتھ، لیکن ملک الموت چھُ پنٕنۍ کٲم کران۔ ابراہیم رضی اللہ تعالیٰ عنہ چھُ دُنیا ترٛاوُن۔ یہِ ہسا چھُ اولاد محمد رسول اللہ صلی اللہ علیہ وسلمس۔ عبدالرحمان فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، پننہِ کۄچھِ منٛز چھُ اولاد رسول کریم صلی اللہ علیہ وسلمس۔ فرماوان، یہِ اولاد چھُ امہِ ساتہٕ دادِ سۭتۍ تڑپان، یہِ اولاد چھُ امہِ ساتہٕ واریاہ بے قرار سپدیومُت، کیازِ ملک الموت چھُ پنٕنۍ کٲم کران۔ کٲشِر پٲٹھۍ گوٚو، امہِ ساتہٕ چھِ أمِس اولادس بے قرٲری، امہِ ساتہٕ اولادس بے قرٲری، لیکن کۄچھِ مبارک چھُ محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، اولاد چھُ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد۔ انسان سٕنٛز فطرت، ییٚلہِ یہِ منظر وٕچھ رحمتن للعالمینن صلی اللہ علیہ وسلمن، یہِ اولاد چھُم نیرن وول ییٚمہِ دُنیا منٛز، رحمتن للعالمینس چھِ چشمانِ مبارک اوش وسان۔ رسول خدا کریم صلی اللہ علیہ وسلم چھُ چشمانِ مبارک اوش وسان، ییٚلہِ اولاد سٕنٛز یہِ حالت چھُ وٕچھان۔ اولادس چھُ پنٕنۍ کٲم ملک الموت کران، یہِ منظر چھُ بچشمِ خود وٕچھان حضرت محمد عربی صلی اللہ علیہ وسلم۔ رحمتن للعالمینس چھُ چشمانِ مبارک اوش وسان۔ صحابۃ الکبارو کوٚر عرض، عبدالرحمان بن عوف، یا ابن عوف، انہا رحمۃ۔ ابن عوفن کوٚر عرض رضی اللہ تعالیٰ عنہ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ تہِ چھِو حض ودان؟ نہ حض، تُہۍ تہِ چھِو چشمانِ مبارک اوش وسان۔ رسول کریم صلی اللہ علیہ وسلمن فرمووُس، اے ابن عوف رضی اللہ تعالیٰ عنہ، یہِ چھُ خداے سٕنٛز رحمت۔ امہِ پتہٕ فرمووُس، ان العین تدمع والقلب یحزن۔ اے عبدالرحمان رضی اللہ تعالیٰ عنہ، دِلِ مبارک گوم غمگیٖن، چشمانِ مبارکو چھُس اوش ہاران۔ اولادے روو رسول کریم صلی اللہ علیہ وسلمس۔ مےٚ تہِ چھُ محبت اولاد سۭتۍ۔ میونے چھُ اولاد، مےٚ چھُ نیٚچُو۔ کیٛاہ رحمتن للعالمینس آسہِ نہ جسمِ مبارک زخمی گوٚمُت؟ اے عبدالرحمن رضی اللہ تعالیٰ عنہ، اے بہٕ تہِ چھُس دِلہِ مُبارک تھاوان۔ یہِ چھُ میون اولاد یُس مےٚ کۄچھِ اندر بیقرٲری سان وٕنکٮ۪ن پنُن جان چھُ دِوان۔ اے عبدالرحمن رضی اللہ تعالیٰ عنہ، چشمانِ مبارکو چھُسو شاران، دل چھُم غمگیٖن، لیکن ولا نقول الا ما یرضی ربنا وانا بفراقک یا ابراہیم۔ وۄنۍ گوٚو زبٲنۍ چھُس تہِ ونان، ییٚمہِ سۭتۍ رٲضۍ گژھم حضرت رب العالمین جل شانہ جل جلالہ۔ اولاد رایہِ، مول رایہِ، نیٚچوٗ رایہِ، یار رایہِ، لیکن اسلام چھُ ہیٚچھناوان، چشمو ہیٚکہِ اوٚش ؤسِتھ، دل ہیٚکہِ غمگیٖن گٔژھِتھ، لیکن فرموو رسول کریمن صلی اللہ علیہ وسلمن، زبٲنۍ ٲسۍزیو تِم الفاظ کڑان، ییٚمہِ سۭتۍ رٲضۍ گژھِ حضرت رب العالمین جل شانہ جل جلالہ۔ کیازِ مصیبتس گژھِ ہوٚل گنٛڈُن انسان، مصیبت وِزِ گژھِ زبٲنۍ احتیاط کرُن انسان، زبان گژھِ نہٕ انسان تمہِ انداز چلاوُن ییٚمہِ سۭتۍ نۄقصان ہیٚکہِ گٔژھِتھ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ترٛٮ۪ن چیٖزن نِش کٔرٕکھ ممٲنیت۔ حضرت مغیرہ فرماوان رضی اللہ تعالیٰ عنہ، اسہِ کوٚر منع ترٛٮ۪ن چیٖزن ہُنٛد رسول کریمن صلی اللہ علیہ وسلمن۔ گۄڈٕنیُک فرمووُکھ، قیل و قال، بے فٲیدٕ، بے فٲیدٕ، یتھ نہٕ مقصدٕے آسہِ، ییٚمہِ سۭتۍ فساد بپا گژھِ، تِم کتھٕ کرنہِ، یتھ اندر رۄبہٕ سٕنٛدِس دربارس اندر مجرم بنو۔ بعضے مزاحیہ کلام کران، بعضے ڈرامہ۔ آز چھِ أسۍ وٕچھان، سوشل میڈیا چھُ بٔرِتھ ڈرامہ آسان، مٔہنِس چھِ آسان گٔمٕژ زنانہِ شکل، زنانہِ چھِ آسان گٔمٕژ مٔہنی شکل۔ خاندار تہِ وٕچھان، خاندارِنۍ تہِ وٕچھان، عیال تہِ وٕچھان۔ اگر کانٛہہ بچہٕ اوس اللہ تعالیٰ سُنٛد رُت، یہِ اوس قرآن پران، أمِس دوٚپ مول، تہٕ تھاو ہا تہٕ قرآن بنٛد، تَلہ وٕچھ حالہ ڈرامہ، وٕچھ مَزٕ کیُتھ چھُ یَتھ۔ ییٚتہِ چھُ ڈرامہس مَزٕ، قرآنس چھُنہٕ مَزَے۔ ییٚتہِ چھُ بکواسس مَزٕ، حدیثس چھُنہٕ مَزَے یِوان۔ اہن حظ، تُہۍ وٕچھِو، سوشل میڈیا چھُ بٔرِتھ آسان۔ اسلامن کتہِ حظ دیُت اَسہِ اجازت أسۍ بگاڑو پنُن حُلیہِ؟ مرد بنایہِ پانس مستورات شکل اور مستورات بنایہِ پانس مردانہٕ شکل، کُنہِ جایہِ چھُنہٕ اسلامس اندر، بلکہِ چھِ اتھ ممٲنیت۔ رسول کریمن فرموو صلی اللہ علیہ وسلمن، میانیو اُمتیو، بہٕ چھُسو تۄہہِ ترٛٮ۪ن چیٖزن منع کران۔ اکھ گوٚو، تِم کلام ٲسۍزیو نہٕ کران یِمن نہٕ مقصدٕے آسہِ کانٛہہ آسان۔ انسان گژھِ احتیاط کرُن پننہِ زبٲنۍ۔ نہ حظ ماتم تہِ جٲیز، نہ حظ یہِ کران یہِ تہِ جٲیز، نہ۔ اور دوٚیِم فرموو رسول اللہ صلی اللہ علیہ وسلمن، ییٚمہِ چیٖز نِش منع آو کرنہٕ، سُہ گوٚو پرٛژھ پِرٛژھ کرٕنۍ۔ مولوی صٲبس ترٛووُکھ سوال، ووٚن مےٚ جواب، نہ حظ وۄنۍ کتہِ درٛاو یہِ، نہ حظ وۄنۍ کتہِ درٛاو ہُہ۔ یعنی سۄ زیادٕ پرٛژھ پرٛژھ کرٕنۍ، یعنی زیادٕ سُہ کٲکۍ جار کرُن، اتھ تہِ چھُنہٕ اسلام اجازت دِوان کینٛہہ۔ اور ترٛیٚیِم فرموو رسول اللہ صلی اللہ علیہ وسلمو، وَإِضَاعَةِ الْمَالِ، منع کوٚر رسول کریم صلی اللہ علیہ وسلمن مال ضایع کرُن۔ یُس أسۍ خاندرن پٮ۪ٹھ چھِ کران، 10 کوینٹل، 5 کوینٹل، 8 کوینٹل، اتھ چھُ منع کوٚرمُت حضرت رسول کریمن صلی اللہ علیہ وسلم۔ غرض، انسانس یی زندگی اندر حٲدثہٕ، مصیبت، لیکن امہِ ساتہٕ گژھِ زبٲنۍ احتیاط کرُن۔ کیازِ فرمووُکھ، اکثر خطایا ابن آدم فی لسانہ، انسانس یُس زیادٕ خطا چھُ گژھان، اتھ چھُ سبب آسان زبان۔ بلکہِ چھُ رٮ۪وایتن اندر آمُت، سفیان بن عبداللہ رضی اللہ تعالیٰ عنہ فرمان، بہٕ آس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ لوٚگ عرض کرنہِ، مےٚ ؤنۍتو حظ یا رسول اللہ صلی اللہ علیہ وسلم، یُس مےٚ یہِ جسم چھُ، یتھ جسمس اندر کُس چھُ ساروی کھۄتہٕ خوفناک چیٖز؟ سفیان بن عبداللہ فرماوان، بہٕ لوٚگُس عرض کرنہِ، مےٚ ؤنۍتو، میٲنِس جسمس اندر کُس چھُ ساروٕے کھۄتہٕ خوفناک چیٖز؟ ہیٚچھناوان چھُس محمد عربی صلی اللہ علیہ وسلم۔ ہیٚچھناونُک انداز تہِ کیٛاہ اوس؟ روایتن اندر چھُ آمُت، یہِ چھُ امام ترمذین حدیث مبارک اوٚنمُت، فرماوان، فأخذ بلسان نفسه، پنٕنۍ زبانہِ مبارک کٔڑ نٮ۪بر رسول کریم صلی اللہ علیہ وسلم۔ یہِ ہسا چھُ اُمت ہیٚچھناوُن، یہِ چھُ مُسلمانس درس دیُن۔ وٕچھِو درس کِتھ کٔنۍ چھُ دِوان، وٕچھِو ہیٚچھناوان کِتھ کٔنۍ چھُ۔ حضرت رسول کریم صلی اللہ علیہ وسلم، روایتن اندر چھُ آمُت، پنٕنۍ زبانہِ مبارک کٔڑٕکھ نٮ۪بر، پننہِ دستہِ مبارکہٕ سۭتۍ کٔرٕس تھپھ رسول کریمن صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُس، وقال هذا، جسمس اندر چھُ ساروٕے کھۄتہٕ خطرناک چیٖز، سۄ گٔے زبان۔ یۄس زبان دۄن باین چھِ ژٹان، یۄس زبان انتظامیہس تہٕ مولویس دوٗرراوان، یۄس زبان برادری کران اختلاف پٲدٕ۔ اور امی فرموو رسول کریم صلی اللہ علیہ وسلمن، مصیبت وِزِ ٲسۍزیو پننہِ زبٲنۍ رٲچھ کران۔ مُسلمانو، وٕچھِو کِتھ کٔنۍ چھُ ہیٚچھناوان، کیٛاہ چھُ پیغام۔ یہِ چھُ وحی اللہ، کپن ژٹٕنۍ، جسم زخمی کرُن، یہِ چھُنہٕ اسلام۔ حضرت اسامہ بن زید فرماوان رضی اللہ تعالیٰ عنہ، اکھ گوٚو پنُن نیٚچُو، بیٚیہِ گوٚو کورِ ہُنٛد بچہٕ۔ اسامہ بن زید فرماوان رضی اللہ تعالیٰ عنہ، فرماوان رسول کریم صلی اللہ علیہ وسلمس اوس کورِ ہُنٛد بچہٕ یِہوٚے پوٚز بٮ۪مار۔ امہِ پتہٕ سوٗز أمۍ کورِ پیغام رسول کریم صلی اللہ علیہ وسلمس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، نہ حض میون گرٕ اَن تہٕ تشریف، مےٚ چھُے بچہِ بٮ۪مار زیادٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ اے رحمت للعالمین صلی اللہ علیہ وسلم، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، میون گرٕ اَن تہٕ تشریف، مےٚ چھُے زیادٕ بچہِ بٮ۪مار یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن دیٖنٕچ کٲم، یہِ دیٖنٕچ تربیت لُکن واتناونہٕ خٲطرٕ اوس آوریر آسان۔ حضرت رسول کریم صلی اللہ علیہ وسلمس امہِ ساتہٕ چھنہٕ فرصتھٕے۔ ییٚلہِ ایلچی آو یہِ خبر ہٮ۪تھ رسول کریم صلی اللہ علیہ وسلمس، نہ حض بہٕ حض چھُس سوٗزمُت چانہِ کورِ یا رسول اللہ صلی اللہ علیہ وسلم، تٔمِس حض چھُے بچہٕ زیادٕ بٮ۪مار، سۄ حض چھے ژےٚ ژھانڈان یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ شیٚچھ انن وول آو، أمِس فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن، اے شیٚچھ انن والے، واپس گژھ تہٕ یہِ شیٚچھ واتناو میانہِ کورِ۔ دپُس، ان للہ ما اخذ ولہ ما اعطی۔ دپُس، گوٚبرو، یہِ اولاد چھُنہٕ چون، یہِ اولاد دِنہٕ وول چھُے رب العالمین۔ أمِس پٮ۪ٹھ چھُ یہِ حق رب العالمینس۔ اگر ربن اوسُے چٲنِس نیٚچوِس کیلنڈر بنومُت، اگر چٲنِس نیٚچوِس یِہوٚے موقعہٕ اوس موتُک، اے میٲنۍ گوٚبرا، میون بوز پیغام، وکل شیء عندہ بأجل مسمی۔ اے میٲنۍ کورِ، اگر چٲنِس بچس اوس وقتِ مقرر، اتھ وقتس ہیٚکہِ نہٕ ٹھوٚر بٔنِتھ محمد رسول اللہ صلی اللہ۔ ییٚلہِ دَپان، نہ حض پیٖر صٲبس ؤنۍتو، نہ حض پھلٲنۍ، تَلہٕ حض یہِ کَٹھ پھِرناوتس پیٚٹھۍ، تَلہٕ حض أمِس دانٛدس کر تہٕ نیتھ، تَلہٕ حض أمِس نوشہِ کر تہٕ نیتھ۔ تُہۍ وٕچھِو سیٖرت کیٛاہ چھُ، تُہۍ وٕچھِو دیٖن کیٛاہ چھُ۔ رسول کریم صلی اللہ علیہ وسلم پننہِ کورِ سوزان جواب، میٲنۍ گوٚبرا، اولاد دِنہٕ وول چھُے پروردگار، یہِ اولاد دیُتُے تٔمی رب العالمینن۔ ان للہ ما اخذ ولہ ما اعطی۔ اے میٲنۍ گوٚبرِ، چون بچہٕ دِنہٕ وول یہِ چھُے رب العالمین۔ أمِس آسی کیلنڈر بنومُت رب العالمینن، أمِس چھُے وقت کوٚرمُت مقرر رب العالمینن۔ اے میٲنۍ گوٚبرا، وکل شیء عندہ بأجل مسمی۔ گوٚبرا، اگر یہِ کیلنڈر اوس أزۍ، اگر أمِس موت اوس أزۍ، اگر أمِس پیغام اوس أزۍ، چٲنِس مٲلۍ سُنٛد اور یُن، چون مول بنہِ نہٕ اتھ پیغامس ٹھوٚر، اتھ کیلنڈرس ٹھوٚر، یُس کیلنڈر بنومُت چھُ رب العالمینن۔ گوٚبرا، صبر کر۔ اَمہِ پتہٕ چھُ أمِس شیٚچھ اَنن وٲلِس وَنان، میانہِ کورِ ؤنۍ زِ، فلتصبر ولتحتسب، اے ہوٚبرا، ژےٚ چھُے نیٚچوِس، ژےٚ چھُے بچس زیادٕ تکلیف، بچہِ چھُ ارسر کران، بچس چھُ زیادٕ تکلیف، لیکن ہیٚچھناوان چھُے رحمتن للعالمین صلی اللہ علیہ وسلم، فلتصبر، گوٚبرو صبر کٔرزِ، گوٚبرو صبر کٔرزِ، وٮ۪داکھ دِزِ نہٕ، پلو ژٔٹزِ نہٕ، بُتھ پھۄلنٲوزِ نہٕ۔ ژےٚ چھُے ہیٚچھناوان، تربیت کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم، فلتصبر ولتحتسب، گوٚبرو صبر کٔرزِ، اُمید تھٲوزِ ثواب کری عطا رب العالمین۔ گوٚو شیٚچھ نِنہٕ وول شیٚچھ ہٮ۪تھ۔ أمی أنۍ شیٚچھ، أمی نی واپس شیٚچھ۔ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ کورِ، مےٚ ونیٛاو چٲنِس ابا جانس، کورِ ہٕنٛدِس بچس چھُے زیادٕ دود، تٔمِس چھے نہٕ فرصت۔ أمۍ کوٚر بیٛاکھ ایلچی تیار، أمۍ سوٗز بیٛاکھ مبصر، أمۍ سوٗز بیٛاکھ شیٚچھ ہٮ۪تھ۔ دوٚپنس، میٲنِس مٲلِس وَن، خۄداے سُنٛد چھُے سوال، مےٚ چھُے بچس زیادٕ تکلیف، مےٚ چھُ زیادٕ تکلیف بچس، کیازِ یہِ زانہِ موج، یہِ زانہِ موج، یہِ ہسا چھِ کوٗر رسول کریم صلی اللہ علیہ وسلم سٕنٛز، أمۍ سٕے چھُ بچس زیادٕ تکلیف۔ أمۍ کوٚر بیٛاکھ شخص روانہٕ، دوٚپنس، وۄنۍ گژھ تہٕ ژٕ شیٚچھ ہٮ۪تھ، دپ تہٕ رسول کریم صلی اللہ علیہ وسلمس، دپُس، کورِ دیُتُے رۄب سُنٛد سوال، دپُس، کورِ چھُ نیٚچوِس زیادٕ تکلیف، کورِ چھُ بچس زیادٕ تکلیف، یوٚتام تہٕ تشریف یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ رحمتن للعالمین صلی اللہ علیہ وسلمن دوٚیِم شیٚچھ انن وول وُچھ، دوٚپنس، کورِ حض دیُتُے سوال، کورِ حض چھُے بچس زیادٕ تکلیف یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، خۄداے سُنٛد چھُ سوال، یوٚتام تو تشریف۔ روایتن اندر چھُ آمُت، تشریف تُل رسول کریمن صلی اللہ علیہ وسلمن، سۭتۍ چھِ صحابۃ الکبار، سعد بن عبادہ چھُ سۭتۍ، معاذ بن جبل سۭتۍ رضی اللہ تعالیٰ عنہما، یِم صحابی چھِ سۭتۍ رسول کریمس صلی اللہ علیہ وسلمس۔ ییٚلہِ کورِ ہُنٛد گرٕ ژاو حضرت رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ کورِ نظر پیوٚو، اورٕ آو رحمتن للعالمین صلی اللہ علیہ وسلم، أمۍ تُل پنُن بٮ۪مار بچہِ، أمۍ تُل پنُن بٮ۪مار بچہِ، یہِ ترٛووُن کۄچھِ مُبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کٲشِر پٲٹھۍ گوٚو، یہِ بچہِ اوس ارسر کران۔ ییٚلہِ کورِ نظر پیٚیہِ، اورٕ آو محمد عربی صلی اللہ علیہ وسلم۔ أمۍ کورِ زون غنیمت، أمۍ تُل یہِ بٮ۪مار بچہِ، اَمہِ پتہٕ ترٛووُن کۄچھِ مُبارکس اندر حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ أمِس بچس چھُ جان کنی ہُنٛد عالم، أمِس چھُ جان کنی ہُنٛد عالم۔ کٲشِر پٲٹھۍ گوٚو، یہِ بچہِ چھُ ژھٹھ ژھٹھ کران، لیکن کۄچھِ مُبارک چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بچہِ چھُ رسول کریمس کورِ ہُنٛد بچہِ۔ یِم بچہِ شانۂ مقدسن پٮ۪ٹھ نمازِ منٛز سوارِ ٲسۍ چٮ۪وان۔ یِمن بچن سۭتۍ یوٗت اوس محبت کران، اتہِ اوس سجدٕ زیوٗٹھ کران۔ صحابۃ الکبار ٲسۍ سوال کران، نہ حض وجہ کیٛاہ؟ ہے، آز اوٚن کورِ ہُنٛد بچہِ سوار پُشتس پٮ۪ٹھ۔ بہٕ اوسُس دپان، یِم گژھِ اطمینان لبٕنۍ۔ تِم ٲسۍ نہ سوٲرۍ چٮ۪وان شانۂ مُبارکن پٮ۪ٹھ محمد عربی صلی اللہ علیہ وسلمس۔ یِہوٚے بچہِ چھُ کۄچھِ مُبارکس اندر حضرت رسول کریم صلی اللہ علیہ وسلمس۔ أمِس چھُ جان کنہِ ہُنٛد عالم۔ یہِ بچہِ چھُ، کیازِ یہِ چھُ موتُک وقت آسان، امہِ ساتہٕ چھِ بے قرٲری آسان، امہِ ساتہٕ چھُ بعضے تریش ژھانڈان، امہِ ساتہٕ چھُ بعضے دپان، مےٚ تُلِو تھوٚد، بہٕ نیرٕ نٮ۪بر، فلٲنۍ چیٖز، فستٲنۍ چیٖز۔ یہِ بچہِ چھُ ژھٹھ ژھٹھ کران، لیکن کۄچھِ مُبارک چھُ حضرت رسول کریم صلی اللہ علیہ وسلمن ہُنٛد۔ حضرت سعد کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اہن حض، یہِ گوٚو پوٚز، یہِ چھُے ژےٚ کورِ ہُنٛد بچہِ، کۄچھِ مُبارک چھُ چون۔ نہ، ژےٚ چھُے چشمانِ مُبارکو اوٚش وسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس رسول کریمن صلی اللہ علیہ وسلمن، اے سعد رضی اللہ تعالیٰ عنہ، هذه رحمة جعلها الله في قلوب عباده۔ یہِ گوٚو جذبۂ شفقت، ہسا چھُ اولادن سۭتۍ محبت۔ اے میانہِ یارا، سوال کرن والیا، یہِ ہسا چھُ محبت آسان۔ مٲلِس، بُڈِبَبَس، بَچَن سۭتۍ۔ وۄنۍ گوٚو، یہِ چھُ رب العالمین سُنٛد یَژھُن، یِہنٛدِس دِلَس اندر تھاوِ، یہِ چھُ رب العالمین یَژھن وول۔ پیغمبر کریم صلی اللہ علیہ وسلم ہور چشمانِ مبارکو اوٚش۔ کیٛاہ تِمن اوس نہ محبت؟ کیٛاہ اسلام چھُنہ اَسہِ یہِ ہیٚچھناوان؟ کتہِ تھا چھُ اسلامس اندر لیٖکھِتھ؟ کتہِ تھا چھُ اسلامس اندر لیٖکھِتھ یہِ أسۍ کران چھِ؟ أسۍ چھِ زدٕ کوف کران، أسۍ چھِ پنُن پان زخمی کران۔ تتھ کتہِ تھس ووٚن اسلامن یہِ چھُ جٲیز؟ یہِ چھِ اسلامس مخالفت۔ تُہۍ وٕچھِو کمہِ انداز ہیٚچھنٲے أسۍ حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ فرمووُکھ، پننہِ کورِ فرمووُکھ، یہِ چھُ رۄب سُنٛد۔ ییٚلہِ رۄبس خۄش گژھِ تیٚلہِ نِیَس۔ اتھ رۄب سٕنٛدِس فٲصلس چھُنہٕ کٲنٛسہِ ہُنٛد فٲصلہٕ ہٮ۪کان ٹھوٚر یِتھ۔ سُہ کیٛازِ چھُنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ اتھ فٲصلس ہیٚکہِ نہٕ گوٚبرو ٹھوٚر یِتھ۔ محمد عربی صلی اللہ علیہ وسلم، گوٚبرا، صرف چھُ کرُن صبر، بیٚیہِ چھِ تھاوٕنۍ ثوابٕچ اُمید۔ اور ماہِ محرم تہِ چھُ اَسہِ یی تقاضہٕ کران، یی چھُ اَسہِ اسلام ہیٚچھناوان۔ کیٛازِ اللہ تعالیٰ ہن چھِ رٮ۪تن ہُنٛد تعیُن کوٚرمُت 12۔ اللہ تعالیٰ ہن چھِ رٮ۪تھ بنٲومٕتۍ 12۔ قرآن مجیدس اندر، "ان عدة الشهور عند الله 12 شهرا في كتاب الله"۔ 12 رٮ۪تھ چھِ بنٲومٕتۍ رب العالمین۔ کر چھِن بنٲومٕتۍ؟ ییٚلہِ رۄبن آسمان تہٕ زٔمیٖن چھُ بنوومُت۔ اگر وۄنۍ أسۍ کانٛہہ رٮ۪تھ جوڑو کٲنٛسہِ ہٕنٛدِس شہادتس سۭتۍ، یہِ ما چھُ قرآن مجیدس أسۍ تحریف کران؟ یہِ ما چھُ معناہس أسۍ پانے تہِ کران؟ یہِ نہٕ نزوٗلٕے چھُ امیُک۔ رۄب دپان، ہے، مےٚ ہسا بنٲے 12 رٮ۪تھ۔ یِم رٮ۪تھ بنٲیِم کر؟ ییٚلہِ آسمان تہٕ زٔمیٖن بنووُم۔ امہِ پتہٕ ونان رۄب، ژور رٮ۪تھ بنٲیِم حرمت وٲلۍ رٮ۪تھ۔ ژور رٮ۪تھ بنٲیِم حرمت وٲلۍ رٮ۪تھ۔ تتھ اندر چھُ اکھ رٮ۪تھ ماہِ محرم۔ یتھ رٮ۪تس اندر مسلمان دپان، نہ دِمو مکانس کٕن، نہ کرو نکاح۔ اگر کٲنٛسہِ شُر زاو، تٔمِس کیٛاہ کرو؟ اگر کٲنٛسہِ آرڈر آو ییٚتھۍ رٮ۪تس اندر، KAS، IAS، IPS بنیو، تٔمِس کیٛاہ کرو؟ اہن حظ، اتھ تہِ چھُنہ تیٚلہِ سدباب کرُن۔ اگر نہٕ ہُہن تسلیٖم کرو، یتھ ہن کیٛازِ؟ یہِ گوٚو میٹھا میٹھا ہپ ہپ، کڑوا کڑوا تھُک تھُک۔ اَسہِ کیٛاہ چھُ ییٚتہِ اِسلامَس کوٚرمُت؟ اَسہِ چھےٚ ژۄچہِ بنامژٕ۔ ییٚمہِ آیہِ خۄش آو، یِتھ کٔنۍ خۄش آو۔ خۄدا را کٔرِو کوٗشِش، پانہٕ پَرو، قرآن کھولو، وٕچھو قرآنِ مجیٖد کیٛاہ چھُ تقاضہٕ اَسہِ نِش کران، قرآن کیٛاہ چھُ اَسہِ ہیٚچھناوان۔ اللہ تعالیٰ کَرِ سون دُنیا تہِ آباد، رۄب کَرِ سون آخرت آباد۔ وآخر دعوانا۔